پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٲشُر عوام چھُ پننِس عظیٖم تہٕ مُقدس مقصدس پٮ۪ٹھ قٲیِم، سُہ گوٚو یہِ کہِ یوٚتامَتھ نہٕ اَسہِ بھارتہٕ کہِ جبری قبضہٕ تل آزٲدی میلہِ، أسۍ تھاوو یہِ جدوجہد جٲری۔ ییٚلہِ زن اقوام متحدہ چٮ۪ن قراردادن منٛز تہِ یہِ واضح چھُ کہِ کٲشُر عوام کرِ پننہِ مرضی سۭتۍ پننہِ مستقبلُک فٲصلہٕ۔ الغرض یہِ کہِ کٲشرٮ۪ن ہُنٛد حق چھُ عالمی سطحس پٮ۪ٹھ تسلیٖم آمُت کرنہٕ۔ تَمیُک مطلب گوٚو عالمی قوانیٖن تہٕ کنونشن چھِ کٲشرٮ۪ن یہِ حق دِوان کہِ تِم ہٮ۪کن بھارتی غٲزویتس خلاف پنٕنۍ یہِ جدوجہد جٲری تھٲوِتھ، تہٕ اتھ منٛز چھُ عالمی باضمیٖر طبقن ہُنٛد کٲشرٮ۪ن ڈکھ تہٕ مدد۔ یہِ چھُ وۄنۍ الگ سوال کہِ عملن چھُ عالمی سطحس پٮ۪ٹھ کانٛہہ ڈکھ تہٕ مدد کٲشرِس سپدان۔ بھارتی سامراج سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز قتل و غارت گری، جبر تشددٕچ پالیسی تہٕ اتھ سۭتۍ سۭتۍ فالس فلیگ آپریشنز تہٕ مذموم پروپیگنڈا ہیٚکہِ نہٕ کٲشرِ عوام کہِ مُقدس جدوجہدس کانٛہہ دہشت گردی کُنہِ تہِ صوٗرتہٕ قرار دِتھ، ییٚلہِ زن مودیَس یہِ یاد پیٚیہِ تھاوُن کہِ آزٲدی ہٕنٛز جدوجہد کرن وٲلۍ کٲشِرۍ چھِنہٕ کُنہِ تہِ صوٗرتہٕ بھارتس برونٛہہ کنہِ سرنڈر کرنہٕ خٲطرٕ تیار تہٕ نہ ہیٚکہِ عالمی قوانیٖنن ہٕنٛدِ نظرِ منٛز کٲشرِ عوام کِس اتھ جدوجہدس کانٛہہ غلط رنگ دِنہٕ یِتھ۔ دُنیاہس پزِ یہِ زانُن کہِ ییٚلہِ کٲشرٮ۪ن ہُنٛد حق عالمی سطحس پٮ۪ٹھ تسلیٖم چھُ آمُت کرنہٕ، تیٚلہِ چھُ عالمی برادری برونٛٹھ کُن یُن تہٕ خاص طور تِمن عالمی ادارن، تِمن لُکن یِم زن یہِ مانان چھِ کہِ کٲشرٮ۪ن ہُنٛد حق چھُ تسلیٖم آمُت کرنہٕ، تِم کرن کٲشرِس عوامس ڈکھ تہٕ مدد، تاکہِ کٲشُر عوام ترایہِ آزٲدی ہٕنٛدِس فضہس منٛز پھرکھ اقوام متحدہ چٮ۪ن تِمن قراردادن تحت، یِمن منٛز یہِ ماننہٕ چھُ آمُت کہِ کٲشرِ عوامُک حق ہیٚکہِ نہٕ کانٛہہ زور زبردستی یا فوجی طاقتہٕ سۭتۍ غصب کٔرِتھ، یتھ منٛز بھارتس خٲطرٕ یہِ کنوام چھُ کہِ دہنے شے چھُ تس کٲشرِس عوامس پنُن حق فراہم کرُن۔